السلام علیکم پیارے بچو، آج میں چھٹی جماعت کے بچوں کو شیرِ میسور ٹیپو سلطان کا چوتھا پارٹ پڑھانے جا رہی ہوں۔ بسم اللہ الرحمن الرحیم۔ فوجی سرداروں نے غداری کر کے انگریزوں کی مدد کی اور سرنگاپٹنم کے قلعے کے دروازے کھول دیے، لیکن ٹیپو نے ہتھیار ڈالنے سے انکار کر دیا اور دشمن سے لڑتا ہوا شہید ہو گیا۔ بہادری اور بزدلی کے بارے میں اس کا یہ جملہ سنہری حروف سے لکھے جانے کے قابل ہے۔ گیدڑ کی 100 سال زندگی سے شیر کی ایک دن کی زندگی بہتر ہے۔ ٹیپو کا زیادہ تر وقت انگریزوں سے جنگ میں گزرا۔ وہ جنگ پسند نہیں کرتا تھا، لیکن یہ بھی ہرگز نہیں چاہتا تھا کہ اس کے ملک پر انگریزوں کا قبضہ ہو۔ اسے حکومت کرنے کی بہت کم مہلت ملی۔ پھر بھی تھوڑے سے وقت میں اس نے بہت سی اصلاحات کی۔ اپنے ہم وطنوں کی زندگی کو بہتر بنانے کے لیے وہ برابر کوششیں کرتا رہا۔ اس نے علوم و فنون کی سرپرستی کی، اعلیٰ تعلیم کے لیے ایک یونیورسٹی بنائی، بہت سی سماجی برائیوں کو ختم کر دیا، لڑکیوں کی خرید و فروخت اور انسانی قربانی کی رسم کو روکا اور ریاست میں امن امان قائم کیا۔ گوٚبرو، اَسہِ پوٚر پٔتمٮ۪ن یِمَن حِصَن منٛز یہِ أمۍ سُنٛد، ٹیپو سلطان سُنٛد، أمۍ کۭتیٛاہ جنگ لٔڑۍ، أمِس پوٗشۍ نہٕ یِم کٕم انگریز کینٛہہ۔ ٲخٕر یِم چال تِم کران ٲسۍ، تہٕ یُتھُے أمِس ٲس پتہ لگان، یہِ اوس اَتھ پَنُن ڈِفٮ۪نٕس تھاوان۔ یِمو ہور ہر کُنہِ جنگَس منٛز۔ ییٚلہِ زیادٕ یِمَن آو، یِمو کٔرۍ یِہِنٛدۍ ٹیپو سلطانٕنۍ سردار کٔرۍ یِمو، فوجی سردار کٔرۍ یِمو کۄرپٹ، تِمَن دِژ یِمو جایداد لالٕچ تہٕ کٔرِکھ تِمہٕ أمِس خلاف۔ ییٚلہِ تِمو أمِس خلاف گٔے، تہٕ یِم گٔے سٲری أمِس خلاف، تہٕ یہِ روٗد کُنُے زوٚنُے۔ أمِس کوٚر یِمو زبردست یہِ ہا یہِ، ژٕ ترٛاو سامان، ژٕ دِ کر سرینڈر، ژٕ ترٛاو ہتھیار۔ أمۍ مون نہٕ کینٛہہ، أمۍ لوٚڑ، أمۍ کوٚر اِنکار ہتھیار ترٛاونہٕ نِش، تہٕ أمۍ لوٚڑ تہٕ یہِ گوٚو شہیٖد۔ دَپان، یُس أمۍ سٕنٛدِ بہادُری ہٕنٛدۍ یِم حروٗف چھِ، یِم ہسا چھِ سۄنہری حروٗفو سۭتۍ آمٕتۍ۔ أمِس قابلِ تعریٖف چھِ أمۍ سٕنٛز یہِ کہِ أمۍ کِتھ پٲٹھۍ لوٚڑ کُنۍ زٔنۍ تہٕ یہِ گوٚو شہیٖد۔ اگر یہِ اَمہِ ساتہٕ ہتھیار ترٛایہِ ہے تہٕ أمِس بچہِ ہے جان، مگر أمۍ کٔر نہٕ پننہِ جانُک پرواہ کینٛہہ تہٕ أمۍ دیُت مُلکہٕ خٲطرٕ پنُن زُو چھپہِ۔ دَپان، یُس گیٖدَڑ چھِ، أمۍ سٕنٛز ییٖژاہ زِندگی گُزارِ یہِ، تہٕ تَمہِ کھۄتہٕ چھِ کَس سٕنٛز زِندگی، شیرٕ سُنٛد اَکھ دۄہ بہتر۔ ہُمِس چھِ ییٖژاہ زِندگی، ییٖتیٛاہَن ؤرِیَن روزِ سُہ زِندٕ، مگر شیر اگر أکسٕے دۄہَس روزِ زِندٕ، سُہ روزِ أکسٕے دۄہَس، تٔمۍ سٕنٛز زِندگی چھِ أمۍ سٕنٛدِ کھۄتہٕ بہتر۔ دَپان ٹیپو اوس نہٕ، أمِس کیٛاہ گوٚو، زیادٕ تر گُزور أمۍ وقت کَتھ منٛز؟ جنگنٕے منٛز۔ مگر یہِ اوس نہٕ جنگ پسنٛد کران کینٛہہ، یہِ اوس امن پسنٛد کران۔ مگر ہُپٲرۍ اوس نہٕ یہِ پنُن مُلُک تہِ یژھان، یہِ گوٚژھ پننِس مُلکَس پٮ۪ٹھ کانٛہہ آنٛچ یُن تہٕ کٲنٛسہِ ہُنٛد قبضہٕ، انگریز گٔژھۍ نہٕ یَتھ پٮ۪ٹھ قبضہٕ کَرٕنۍ کینٛہہ۔ تہٕ أمِس میلیٛاے واریاہ کم حکوٗمت کرن ٹایم، مگر أتھۍ کم ٹایمَس منٛز کٔر أمۍ واریاہ کامہِ پننہِ مُلکہٕ خٲطرٕ۔ تہٕ دَپان، أمۍ بنوو پننٮ۪ن ہم وطنن خٲطرٕ، ہم وطن گٔے گوٚبرو تِم، یِم أمِس پننہِ یَتھ وطنَس منٛز روزان چھِ۔ دَپان، یِمَن خٲطرٕ کَرِ أمۍ برابر، روٗد یہِ کوٗشِش کران یِہٕنٛز زِندگی اَصٕل بناونہٕ خٲطرٕ، بہتر زِندگی بناونہٕ خٲطرٕ۔ دَپان، علمَس تہٕ فنَن منٛز کٔر أمۍ واریاہ سرپرستی، یِمَن منٛز کٔر أمۍ واریاہ، أمۍ بنٲو اَکھ تھٔز تعلیٖم پرنہٕ خٲطرٕ کیٛاہ بنٲوٕن؟ یونیورسٹی اَکھ۔ تہٕ بیٚیہِ یِم سمٲجی بُرایی چھِ، یِم ختم، یِم تہِ کَرِ أمۍ اَتہِ ختم۔ تہٕ یِم اَتہِ ٲسۍ کورٮ۪ن کٕنان، تہٕ یِمَن ٲسۍ خریٖد فروخت کران، کٕنان ہٮ۪وان، تہٕ یہِ تہِ ہسا کوٚر أمۍ ختم۔ تہٕ بیٚیہِ یِم اِنسٲنی قۄربٲنی ٲس دِوان، یِم تہِ رُکٲے أمۍ۔ تہٕ أمۍ کوٚر اَتہِ کیٛاہ؟ أمۍ بنوو پنُن مُلُک اَمنہٕ اَمان، کوٚرُن پننِس مُلکَس منٛز قٲیِم۔ اچھا بچو، خدا حافظ۔ باقی ہن پَرو أسۍ یَتھ بیٚکِس حِصَس منٛز۔